تاریخ دۄن نفرن ہُنٛد ناو لیکھان، عربد بن قیس و عامر بن طفیل۔ کہِ ییٚمہِ ساتہٕ اَکہِ دۄہ پلان کوٚرُکھ، نقشہٕ کوٚرُکھ، دوٚپمَس، أسۍ گژھو پیغمبر سٕنٛدِس خدمتس منٛز، نہ کہِ زیارت پیغمبر کرو، دیٖدار پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم دِمو انجام، نہ کہِ سعادت کمالٕچ وتھ رٹو تٔمِس نِش، بلکہِ ارادٕ کوٚرُکھ، عامر، ژٕ کر پیغمبرس کینٛہہ سوال، سُہ روزی چانٮ۪ن سوالن جواب دِوان۔ بہٕ روزے بہٕ عربد شمشیر ہٮ۪تھ پیغمبرس پتہٕ کنہِ، یان سُہ پیغمبر نازنین ژےٚ سۭتۍ صحبتس منٛز مشغول گژھِ، ژٕ کٔرزِ مےٚ اشارٕ، بہٕ کرن پننہِ خیالہٕ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم قتل۔ دپان، یہِ ارادٕ ہٮ۪تھ آیہِ در خدمت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ عامر لوٚگ سوال کرنہِ، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ، اگر حض بہٕ مسلمان بنہٕ، بہٕ تُہنٛدِس اتھ دیٖنس پٮ۪ٹھ ایمان انہٕ، مےٚ کیٛاہ کٔرِو تُہۍ عطا؟ یعنی أسۍ تہِ چھِنہ کُنہِ ساتہٕ یہِ عقیٖدٕچ اظہار کران، یعنی اگر بہٕ مؤمن بنیوس، بہٕ مکتبہ اہل بیتس خدمت چھُس کران، بہٕ فلٲنۍ کٲم چھُس عطا کران، مےٚ کیٛاہ آو دِنہٕ؟ اَمے عنوان آو سوال کوٚر، مگر سوال اوسُس نہٕ ہیٚچھنہٕ خٲطرٕ کرُن، یہِ اوسُس پیغمبر مشغول کرُن صحبتس منٛز، تاکہِ ہُپٲرۍ روزن پننہِ ارادس منٛز کامیاب گژھُن۔ یا رسول اللہ صلی اللہ علیہ وآلہ، اگر مےٚ ایمان اوٚن، مسلمان بنیوس، مےٚ پٮ۪ٹھ کیٛاہ دِیِو، اجر کیٛاہ دِیِو، جزا کیٛاہ دِیِو؟ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم چھُس فرمٲیش کران، اے عامر، ییٚمہِ ساتہٕ ژٕ ایمان انکھ، مسلمان بنکھ، ژٕ تہِ بنکھ باقین تِمن مسلمانن ہٕنٛدۍ پٲٹھۍ مکلف، یِمو ایمان أنِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم زبانہِ پٮ۪ٹھ جٲری کٔرِتھ مکلف بنے، یعنی تِمن پٮ۪ٹھ گٔے امہِ دیٖنٕچ واجبات تِمن پٮ۪ٹھ وٲجِب۔ یِم تہِ محرمات چھِ، تِمو نِش چھکھ دوٗری اختیار کرٕنۍ۔ یعنی ژےٚ چھے ذمہ دٲری پتہٕ اپناوٕنۍ۔ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ذمہ دٲری چھِ، امہِ علاوٕ کیٛاہ کٔرِوم عطا؟ پیغمبر چھُ فرمٲیش کران، دوٚپنَس، اے عامر، اگر ایمان انکھ، بہٕ کرے ژےٚ اکھ لشکر عطا، ییٚمہِ سۭتۍ ژٕ دشمنان اسلامن سۭتۍ جنگ آسکھ کران۔ زانان چھُنہ مےٚ کیٛاہ کٲم چھِ کرٕنۍ۔ اکھ یُس اکھ سوال جواب، یہِ چھُ یورٕ واپس سوال کران۔ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وآلہ، اگر تُہۍ ونان چھِو لشکر مےٚ عطا کٔرِو، مےٚ حض چھُ عظیٖم لشکر تیٚلہِ پانس نِش موجوٗد، مےٚ چھُ بوٚڑ بار لشکرا، بہٕ ہٮ۪کہٕ تٔمِس ذٔریعہٕ تہِ یہِ کٲم انجام دِتھ۔ دَپان، یُتُے یوت اِشارٕ چھُ کران، أتی کوٚرُن اِشارٕ أمِس عربدس کُن، پننِس دوستس کُن۔ یان اِشارٕ کوٚرُن، عربد چھُ یژھان پننہِ غلافہِ منٛز شمشیر کڑٕنۍ، پننہِ خیالہٕ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ وار کرُن، مگر کوٗشش چھُ کران، مگر شمشیر چھنہٕ امہِ غلافہِ منٛز نٮ۪بر نیران۔ ییٚمہِ ساتہٕ أتھۍ حالتس منٛز ووت، امہِ پتہٕ چھُ وٕچھان پیغمبر، احساس کوٚرُن کہِ یِمن کیٛاہ دلیٖل ٲس۔ امہِ پتہٕ چھُ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم عربدس کُن مخاطب کٔرِتھ نفریٖن کران۔ تاریخ لیکھان، یعنی نفریٖن گٔے، آسمان ؤژھ اکھ ترٛٹھ یۄس أمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ پیٚیہِ، یہِ گوٚو نیست نابوٗد۔ دپان، عامر ووٚتھ، یہِ چھُ ژلان ژلان۔ ییٚمہِ ساتہٕ ژلان ژلان چھُ، امہِ پتہٕ چھُ پیغمبرس کُن بیٚیہِ مخاطب، یا رسول اللہ صلی اللہ علیہ وآلہ، از نہ حض کوٚرُتھ نہٕ اسہِ سۭتۍ جان کینٛہہ۔ یہِ تھٲیزِ یاد، عظیٖم لشکر ہٮ۪تھ یِمے ژےٚ سۭتۍ مقابل کرِ۔ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم چھُ فرمٲیش کران، اے عامر، گژھ، یہِ کرُن چھُے ژےٚ انجام دیُن چھُے، ژٕ نہ گژھکھ نہٕ پننِس مقصدس منٛز کامیاب۔